اعوذ باللہ السمیع العلیم من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ، الحمد للہ رب العالمین و باری الخلائق اجمعین، الصلاة والسلام علی سید الاشرف الانبیاء والمرسلین وعلی آلہ و عترتہ الطیبین الطاہرین۔ والحمد للہ رب العالمین۔ وقال سبحانہ و تعالی فی کتابہ المتین، بسم اللہ الرحمن الرحیم۔ قل لا اسألکم اجرا الا مودة فی القربی۔ وقال رسول اللہ صلی اللہ علیہ وآلہ وسلم، حسین منی وانا من الحسین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین کرام، یِتھ پٲٹھۍ تُہۍ زانان چھِو، آز چھُ شب شہادت حضرت مسلم بن عقیل علیہ الصلوۃ والسلام۔ بہرحال، أسۍ چھِ تعزیت تمام مومنیٖنن ہٕنٛدِس خدمتس منٛز عرض کران۔ بیٚیہِ چھِ وقتہٕ کِس امامس، امام زمانہ عجل اللہ تعالیٰ فرجہ شریفس، دیٖگر چھُس بہٕ مراجع عظامن، عرفاء عظامن، رہبر معظمس أزکِس یتھ مصیبت کِس شبس منٛز تمامن تعزیت پیش کران۔ تہٕ بہرحال، مےٚ چھُنہٕ آز موضوع کینٛہہ، حضرت مسلم بن عقیل چھُنہٕ مےٚ موضوع کینٛہہ۔ میانہِ موضوعُک اصل مقصد چھُ آز کیٛاہ، یُس أسۍ مرثیہ خوانین پٮ۪ٹھ خرٕچ کران چھِ، یُس أسۍ نوحن پٮ۪ٹھ خرٕچ کران چھِ، کیٛاہ اتھ چھا کانٛہہ اجر، اتھ چھا کانٛہہ ثواب، اتھ چھا کانٛہہ فضیلت، تہٕ یہِ کتھ حدس تامتھ چھِ أسۍ یہِ خرٕچ کران؟ بہرحال، کینٛژن مومنیٖنن ہُنٛد، أکِس مومنہٕ سُنٛد خاص اصرار روٗدُم راتھ، تہٕ امہِ خٲطرٕ پیوم تُہنٛدِس خدمتس منٛز یُن کہِ یتھ منٛز امام صادق علیہ الصلوۃ والسلام ارشاد فرماوان، مےٚ کوٚر پنٕنۍ بابن امام محمد باقر علیہ الصلوۃ والسلامن یہِ حکم دیُتنم کہِ اے جعفر، اے جعفر، نوحہ خوانن ہٕنٛدِ خٲطرٕ، عزادارن ہٕنٛدِ خٲطرٕ، مرثی خوانن ہٕنٛدِ خٲطرٕ تیوٗت میانہِ امہِ مالہٕ منٛزٕ تُل یہِ مال، تیوٗت کر خرٕچ، کم سے کم گژھن مِناہس منٛز 10 ؤرین گژھن تِم حاجی امام حسین علیہ الصلوۃ والسلام سٕنٛدِس مصیبتس پٮ۪ٹھ ودٕنۍ۔ بہرحال، یِتھ پٲٹھۍ کہِ آقائے کریم حضرت رحمت للعالمین صلی اللہ علیہ وآلہ وسلمن فرمو، مومنن ہٕنٛدٮ۪ن دِلن منٛز، مومنن ہٕنٛدٮ۪ن دِلن منٛز چھِ امام حسین سید الشہداء علیہ الصلوۃ والسلام سٕنٛدِ خوٗنٕچ سۄ حرارت جوش دِوان۔ ہر سال نہٕ کینٛہہ، محرمسٕے منٛز نہٕ کینٛہہ، ہر لمحاتس منٛز، یتھ جایہِ تہِ مومنس برونٛٹھ کنہِ چھِ یِوان مظلوم شہید حضرت امام حسین علیہ الصلوۃ والسلام سٕنٛز شہادت بیان کرنہٕ، تمہِ ساتہٕ چھُ مومنن ہٕنٛدٮ۪ن چشمن منٛز اوٚش گژھان پیدا۔ واللہ، یہِ چھُنہٕ فطرتنٕے یوتن کینٛہہ، بلکہِ چھُ یہِ سُہ وعدٕ یُس رسول کریم صلی اللہ علیہ وآلہ وسلمن مومنن سۭتۍ کوٚرمُت چھُ۔ مومنین، کینٛژن مومنن چھُ یہِ المیہ چھُ سپدان کہِ سانہِ یِم مجالس مرثیہ ہسا گژھِ بند گژھنہِ۔ دراصل چھِنہٕ تِم امہِ کتھِ ہٕنٛدۍ وٲقف کینٛہہ، تِم چھِنہٕ واللہ یہِ چیٖز زانان کینٛہہ۔ اگر أسۍ آز تامتھ زندٕ چھِ، أسۍ اہلِ بیتن ہٕنٛدۍ مانن وٲلۍ زندٕ چھِ، سُہ چھُ فقط عزاداری امام حسین سید الشہداء علیہ الصلوۃ والسلام۔ امام حسین سید الشہداء علیہ الصلوۃ والسلام سٕنٛز عزادٲری کرنہٕ کہِ وجہ چھُ یہِ اسلام زندٕ، یتھ متعلق امام خمینی رضوان اللہ تعالیٰ فرماوان، اگر آز عالم اسلام زندٕ چھُ، سُہ چھُ عزاداری امام حسین علیہ الصلوۃ والسلام سۭتۍ۔ یُس تہِ عزادار عزاداری امام حسین کران چھُ، امہِ سۭتۍ چھُ عالمس منٛز أکِس ظالمس سٕنٛز تہِ خبر لگان، أکِس مظلوم سٕنٛز تہِ خبر لگان۔ آیا ظالم کُس چھُ؟ آیا مظلوم کُس چھُ؟ بہرحال مومنین کرام، یِمن تہِ دوستن میانٮ۪ن اشتباہ چھِ، یِمن یِم خیالات چھِ، مےٚ چھُنہٕ پتہ یِم چھا یہِ محبتن ونان کُنہِ مرثیہ خوانی خٲطرٕ یا یِم چھا ضدن ونان، یِم کمہِ لحاظہٕ چھِ ونان، بہٕ ہٮ۪کہٕ نہٕ یہِ چیٖز ؤنِتھ کینٛہہ۔ بہٕ ہٮ۪کہٕ یہِ چیٖز ؤنِتھ، تِمن منٛز چھِ علمی کمزوری، تِمن منٛز چھُنہٕ علم کِہیٖنۍ۔ امہِ وجہ چھِ تِم امام حسین سید الشہداء علیہ الصلوۃ والسلام سٕنٛز مرثی خوانی یژھان رُکاوٕنۍ۔ تِم چھِ دَپان، نہ رُکہِ نہٕ۔ تہٕ ییٚلہِ کہِ طاغوٗتن ہُنٛد، ییٚلہِ کہِ مُنافِقن ہُنٛد، ییٚلہِ کہِ ناصبین ہُنٛد، ییٚلہِ کہِ خوارجین ہُنٛد یِہوٚے بوٚڑ بار ہتھیار چھُ تِمن نِش کہِ ییٚمِس محمد و آلِ محمد علیہم السلامن ہٕنٛدٮ۪ن مانن والٮ۪ن نِش گٔژھ یہِ عزادٲری فوت گژھٕنۍ۔ یعنی کہِ عزادٲری فوت گژھنسٕے سۭتۍ گژھِ چون سسٹم کلوز۔ چون یہِ سسٹم یُس ژٕ یہِ زانان چھُکھ کہِ بہٕ چھُس محمد و آلِ محمدن ہُنٛد مانن وول، فخر تہٕ مباہات سان چھُکھ ونان بہٕ چھُس شیعہ۔ اگر ژٕ فخر مباہات چھُکھ کران، اتھ پٔتۍ کِنٮ۪تھ چھی بس عزاداری امام حسین علیہ الصلوۃ والسلام۔ ایران انقلاب، تتھ پٔتۍ کِنٮ۪تھ چھُ عزاداری امام حسین علیہ السلام۔ رہبر کبیر حضرت امام خمینی رضوان اللہ تعالیٰ فرمان، میانہِ کامیٲبی ہُنٛد راز چھُ عزاداری امام حسین علیہ السلام۔ ییٚمہِ ساتن دُنہِکۍ تِم انسان یِمو وُنِس تامتھ چھُ انقلاب اوٚنمُت، یِمو وُنِس تامتھ انقلاب خٲلی چھُ کِتابن پٮ۪ٹھ ناو انقلاب، مگر انقلاب روٗد نہٕ کینٛہہ، کیازِ کہِ سُہ اوس نہٕ حسینی انقلاب کینٛہہ۔ حسینی انقلابس منٛز کیٛاہ چھِ فرق تہٕ دُنیٲیی عام انقلابس منٛز کیٛاہ چھِ فرق؟ اکھ گوٚو ظُلمن کرو کٲنٛسہِ پٮ۪ٹھ قبضہٕ، کٲنٛسہِ پٮ۪ٹھ کرو أسۍ اتیاچار، سُہ چھُ کمس ٹایمس پوشان، تتھ چھنہٕ حقیٖقت کِہیٖنۍ۔ ہاں، فقط دُنیاہس منٛز اگر کانٛہہ انقلاب کامیاب چھُ، سُہ چھُ فقط امام حسین سید الشہداء علیہ الصلوۃ والسلام سُنٛد انقلاب۔ ییٚمۍ أکۍ انسانن دُنیاہس منٛز انقلاب اننہٕ خٲطرٕ امام حسین سید الشہداء علیہ الصلوۃ والسلام سُنٛد دامن روٚٹمُت چھُ تہٕ امام حسین علیہ الصلوۃ والسلام سٕنٛزِ مسافری پٮ۪ٹھ، امام حسین علیہ الصلوۃ والسلام سٕنٛدِس غمس منٛز چھُ غمگیٖن سپدیمُت۔ تہٕ یتھ ویڈیوس سی مورس منٛز چھُ اکھ لنک لٔگِتھ۔ مومنین کرام، ہوش و طیور سان پٔرِزیو واللہ۔ وٕچھزیو معصومین علیہ الصلوۃ والسلامن ہٕنٛدۍ کم احادیث چھِ، أسۍ کِتھ پٲٹھۍ چھِ زِندٕ آز، أسۍ عزادار کِتھ پٲٹھۍ چھِ زِندٕ، أسۍ انسان کِتھ پٲٹھۍ زِندٕ، أسۍ کیازِ چھِ زِندٕ؟ اتھ چھُ وجہ پٔتۍ کِنٮ۪تھ، سُہ چھُ فقط عزاداری امام حسین علیہ السلام۔ نتہٕ چھِ گُزریمٕتۍ تِم دور، یِمن دورن منٛز چون تہٕ میون ناو چھُنہٕ کُنے روٗدمُت۔ ییٚمہِ ناوٕ سۭتۍ، حسین ناوٕ سۭتۍ، علی ناوٕ سۭتۍ، حسن ناوٕ سۭتۍ، فاطمہ ناوٕ سۭتۍ، محمد ناوٕ سۭتۍ، یِمو سارنٕے یِمن ناون پٮ۪ٹھ ٲس بین لٔگِتھ۔ دُنیہکٮ۪ن مختلف دورن، چاہے بنو امیان ہُنٛد سُہ ظالم تریٖن بدماش دور وٕچھو، چاہے بنو عباسین ہُنٛد سُہ ظالم تریٖن بدماش دور وٕچھو، بنو زرقان ہُنٛد، بنو تمیمین ہُنٛد دور وٕچھو، یِمن دورن منٛز چھُ سٮ۪ٹھاہ ظُلم گوٚمُت محمد و آلِ محمدن ہٕنٛدٮ۪ن مانن والٮ۪ن پٮ۪ٹھ، انتہا ظُلم چھُ گوٚمُت، یہاں تک چون نیبہٕ نِشان آسہِ ہے نہٕ کینٛہہ۔ بہرحال، یہِ نیبہٕ نِشان آز اگر زِندٕ چھُ دُنیاہس منٛز، اگر وٕنکیٚنس دُنیہکٮ۪ن 57 مُلکن منٛز وٕنکیٚنس اکھ مظلوٗم مُلک، اکھ مظلوٗم شخصیت، اکھ مظلوٗم انسان اگر دُنیاہس منٛز سر تھوٚد تُلِتھ چھُ، سُہ چھُ بس امام حسین علیہ الصلوۃ والسلام سُنٛد عزادار، امام حسین علیہ الصلوۃ والسلامس پٮ۪ٹھ گِریہ و زأری کرن وول، امام حسین علیہ الصلوۃ والسلام سٕنٛدِس ناوس پٮ۪ٹھ مال خرٕچ کرن وول، یِمن مجلس عزاہن منٛز مال خرٕچ کرن وول، یِمن انسانن یہِ الخناس ژامُت چھُ، پننٮ۪ن دِلن دٮ۪ماغن منٛز آمُت چھُ کہِ یہِ عزادٲری، یِم مجلس گژھٕ رُکنہِ۔ دراصل چھُ تِم لاجِک کتھٕ کران، مگر تِم چھِ آسان بے بُنیاد کتھ۔ واللہ، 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 خۄداے سُنٛد قسم چھِ تِم بے بُنیاد کتھٕ۔ تِمن کتھن چھُنہٕ فٲیدٕ کٕہٕنۍ، تِمن کتھن سٕنٛدِس کلامس چھُنہٕ فٲیدٕ کِہیٖنۍ۔ سُہ انسان چھُ کھوگر گوٚمُت، تٔمِس چھِ معرفت ختم گٔمٕژ، یُس یہِ سونٛچان چھُ کہِ یُس عزادٲری پٮ۪ٹھ خرچی گژھان چھِ، یۄس مرثیہ خوانی پٮ۪ٹھ خرچی گژھان چھِ، ہاں، ژےٚ کٔمۍ اِمامن ووٚننَے ژٕ کرکھ ستھ سِنۍ؟ نہ، ژٕ کر کمٕے، مگر یہِ عزادٲری تھاو ژٕ جٲری۔ نہ، ژٕ چھُکھ نہٕ امام حسین علیہ الصلوۃ والسلام سُنٛد ناو زِندٕ کران کینٛہہ، نہ، ژٕ چھُکھ پنُن پان زِندٕ کران۔ امام حسین علیہ الصلوۃ والسلام سُنٛد ناو ہٮ۪نہٕ سۭتۍ، ییٚمہِ عزادٲری سۭتۍ چھُ اسلام زِندٕ روٗدمُت، ییٚمہِ عزادٲری سۭتۍ چھُکھ ژٕ حسین، حسین، حسین کرن وول زِندٕ روٗدمُت۔ بہرحال مومنین کرام، یِمن دوستن، رفیقن مغالط چھِ دُنہِکۍ کۭتۍ طاغوت آے، دُنہِکۍ کۭتۍ تِم ظٲلم آے، یِمو یوٚژھ حسین ابن علی علیہ الصلوۃ والسلام سٕنٛز یہِ عزادٲری رُکاوٕنۍ۔ یہِ حسین ابن علی علیہ الصلوۃ والسلام سُنٛد یہِ سسٹم کلوز کرُن۔ دُنہِکیو تِمو طاغوتو ہیوٚک نہٕ کٔرِتھ، دُنہِکیو تِمو طاغوتو ہیوٚک نہٕ کٔرِتھ، نہ ہیٚکہِ کٔرِتھ قیامتس تامَتھ، الا اگر سانہِ صفہٕ منٛزٕ کانٛہہ منافق بٔنِتھ نیرِ، اگر سانہِ صفہٕ منٛزٕ کانٛہہ سُہ رذیل انسان بٔنِتھ نیرِ، سُہ یژھِ یِم مجلس عزا رُکاونہِ۔ ہاں، تٔمۍ سُنٛد مرتبہٕ چھُ ابن زیادس سۭتۍ۔ ہاں، تٔمۍ سُنٛد مرتبہٕ چھُ شمرس سۭتۍ۔ ہاں، اگر چٲنِس مالس جانس کانٛہہ حفاظت چھِ، سۄ چھِ عزاداری امام حسین علیہ الصلوۃ والسلام۔ وُنِس تامَتھ یِم قوم امام حسین سید الشہداء علیہ الصلوۃ والسلامس مقابلس منٛز لڑنہِ آے، یا امام حسین علیہ الصلوۃ والسلام سٕنٛز عزادٲری رُکاوان آے، گژھ تاریخ پر، وٕچھ تاریخس منٛز چھِنہ تِم نیست نابود گٔمٕتۍ، تِہنٛز ذُریات تامَتھ چھِ ختم گٔمٕتۍ۔ یِم دُنیاے اسلامس منٛز حسین حسین کران چھِ، وٕچھِو تِم کِتھ پٲٹھۍ چھِ پروردگارن آباد کٔرمٕتۍ دُنیاہس منٛز تہِ، ٲخرتس منٛز تہِ ہمیشہ کے لیے روزن تِم آباد۔ اسہِ سارنٕے، تۄہہِ سارنٕے مومنیٖنن چھُ آز التماس، آز چھُکھ التماس، آز چھُ تٔمِس سفیٖرِ کربلا، سفیٖرِ امام حسین، سفیٖرِ امام حسین، سفیٖرِ کوفہ حضرت مسلم بن عقیل سٕنٛز شہادت، ییٚمۍ سٕنٛدٮ۪ن بچن ہٕنٛز شہادت اکھ ؤری بعد گٔے ییٚتھۍ ماہِ ذوالحجس، 22 ماہِ ذوالحجہ 61 ہجری منٛز، یعنی کہِ اکھ ؤری گٔژھِتھ۔ کربلا وِزِ ٲسۍ حضرت مسلم بن عقیل سٕنٛدۍ فرزند ٲسۍ قیدس منٛز۔ بہرحال، یہِ قید بندی تہِ گٔے واریاہس کالس۔ بہرحال، اگر حضرت مسلم تہٕ تٔمۍ سٕنٛدٮ۪ن بچن ہٕنٛز سۄ شہادت بیان کرو، واللہ، زمین آسمان چھُ ودان، زمین تہٕ آسمان چھُ ودان۔ پروردگارا، ییٚمِس مسافر کربلا، مسافر کربلا امام حسین سٕنٛدِ پاس، سفیر کربلا حضرت مسلم بن عقیل سٕنٛدِ پاس، تٔمۍ سٕنٛدٮ۪ن بچن ہٕنٛدِ واسطہٕ یہِ قوم رچھُن از ہر بلا، یِمن منٛز دِ ہمت حوصلہٕ عزادٲری کرنُک۔ باقی والسلام ورحمۃ اللہ وبرکاتہ۔